السلام علیکم۔ محترم، یِمن قۄربان کرُن چھُ، تِم تھاوَن تھوڑا دھیان کہِ قۄربان کرن وِزِ چھِ أسۍ بَڑٕ پریشان آسان۔ أسۍ چھِ آسان ویٹ کران مولوی صٲبَس کہِ سُہ پَرِ اَسہِ مسنوٗن کلمات تہٕ اَدٕ گژھِ قۄربان شاید۔ اَصٕل چھِنہٕ اَسہِ شاید اَمِچ وارٕ پَتہ کینٛہہ، اَسہِ چھِ یہِ رِواجی بَنومُت ییٚتہِ۔ یُس زَنہ قۄربان چھُ، قۄربان چھُ گژھان، اگر تُہۍ صرف بسم اللہ پٔرِو، اَمہِ سۭتۍ تہِ چھُ قۄربان گژھان، یا بسم اللہ اللہ اکبر پَران چھِ، اَمہِ سۭتۍ تہِ چھُ قۄربان گژھان شرعی طریٖقَس منٛز درست۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ کٔمی گژھان۔ ہاں، اگر کٲنٛسہِ مسنوٗن کلمات یاد چھِ اَمہِ ساتہٕ پانَس، ییٚمِس یہِ قۄربان چھُ، سُہ پٔرِن، تٔمِس خٲطرٕ چھِ افضل یِم پَرٕنۍ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ عبادت۔ باقٕے گوٚو کِراے پٮ۪ٹھ کانٛہہ اَنُن یا مولوی صٲب پریشان کَرُن، گامَس منٛز چھِ 50 چاروٲے قۄربان کَرٕنۍ تہٕ أمِس چھِ وَنان 50 گَرٕ، گۄڈٕ ییٖزِ سون۔ کَران چھِس بِچارَس پریشان، یہِ چھُ دَپان، بہٕ کوٚت گژھٕ گۄڈٕ؟ پَتہٕ چھِ ناراضگی تہِ گژھان۔ گوٚو شریعتَن چھِنہٕ أسۍ اَمہِ خٲطرٕ مُکلف کٔرمٕتۍ کِہیٖنۍ کہِ یِم کلمات پَرو ضروٗری۔ یِم چھِ بہتر، یِم چھِ مسنوٗن، یِم چھِ سُنت، تَس خٲطرٕ یَس یِم یاد آسَن۔ یَس نہٕ یاد چھِ کِہیٖنۍ، سُہ چھُ اَمہِ نِش بٔری۔ لہذا ضروٗری چھُنہٕ ویٹ کَرُن کِہیٖنۍ۔ بسم اللہ کوٚر، چاروٲے کوٚر قۄربان۔ تہٕ اَمہِ علاوٕ ہیٚکِو تُہۍ یہِ عٲلمَن سۭتۍ تہِ رٲبطہٕ کٔرِتھ، یِم تۄہہِ پَنٕنہِ پَنٕنہِ علاقَس منٛز عٲلِم آسَن۔ خصوٗصاً گژھِ بہتر چھِ آسان مُفتی صٲبَن فون کَرُن، تِم کَرَن صحیح رہنمٲیی۔ السلام علیکم۔